قاتل کو پھانسی دو، قاتل کو پھانسی دو۔ اور ہم شرمندہ ہیں۔ تیرا قاتل زندہ۔ واے خۄدایہِ، کیٛاہ بنہِ یتھ کٔشیٖرِ؟ کالہٕ چھُس بوزان اکھ کوٚرُکھ قتل، پگاہ چھُس بوزان بیٛاکھ کوٚرُکھ قتل۔ چھُس بوزان اکھ کوٗر کٔرٕکھ سٲنۍ قتل، پگاہ چھُس بوزان بیٛاکھ بچہٕ سون کوٚرُکھ قتل۔ بہٕ چھُس ونان، بنہِ تہٕ بنہِ کیٛاہ یتھ سانہِ کٔشیٖرِ؟ ییٚتہِ لوگُکھ بچو ڈرگ کرُن، چرس چیوٚن، شراب چیوٚن۔ بیٛاکھ بلاے چھےٚ سۄ درٛامٕژ کۄس تام ہیرویِن۔ بہٕ چھُس یِم ناو بوٗزتھٕے چھِ مےٚ زُو ژلان۔ خبر یہِ بچہٕ کوٚت گوٚو؟ یتھ اوس یِم چھانن تھوٚومُت کسر اوترٕ۔ گۄڈٕ چھا یِم تہِ نِوان چھِ پونٛسہٕ، پتہٕ چھِ تھاوان کسرٕے کسر۔ قبضس اوسُن پیش کِل تھوٚومُت یَلَے۔ بیٚیہِ اوسُس یہِ کامہِ رٮ۪تھ کھنٛڈ ہُتہِ تہِ اوسُس بناوُن ٹیٖن شیڈ اکھ زٕ۔ خبر یہِ بچہٕ کوٚت گوٚو؟ ہے عاقب صٲبا۔ وَنہٕ بابا۔ تَلہٕ یوٗرۍ تَر أکِس مِنٹَس۔ بیٚہہ پَتھر۔ مےٚ وَن تہٕ ژٕ اَکھ کَتھ۔ وَنہٕ بابا۔ ژٕ کَتہِ اوسُکھ؟ بہٕ آوُس نیٚبرٕ کَنہِ۔ کیٛاہ اوسُکھ کَران؟ بہٕ اوسُس بِہِتھ تٔتی برٛانٛدَس۔ یاد کٔرۍ زِ ژےٚ ایٚگزام اوسُے۔ مےٚ کوٚر صُبحٲے یاد۔ کوٚرتھا یاد؟ آ۔ ہے، سُہ شبیٖر چھان اوسُے نا؟ تَلہٕ تٔمِس گژھ، دَپُس کامہِ رٮ۪تھ کھنٛڈ چھی۔ وۄنۍ ہا کَرٕ ہا بہٕ تٔمِس فون، مےٚ چھُنہٕ تٔمۍ سُنٛد نمبرٕے۔ دَپان ہا سُہ چھُ چھان اَصٕل، سُہ چھُ یَتھ محلَس منٛز کٲم تہِ کَران واریاہَن گَرَن۔ دَپان اَکھتُے اوسُے سُہ اوترٕ علی نٮ۪ن تہِ کامہِ۔ ژٕ کَر تہٕ کٲم، ژٕ گژھ تٔمِس، اگرے علی نہِ اوسُے تہٕ علی نُے گژھُس۔ دَپُس مول میون چھُے کَران آلو تہٕ کامہِ رٮ۪تھ کھنٛڈ اوسُے۔ نیر یوٗ جلدی اورَے۔ خبر آوا یہِ کِنہٕ نہ؟ ییٚکیٛاہ آوُے بابا۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ اے شبیر صٲب، تُہۍ چھِو حظ ٹھیٖک؟ اَدٕ حظ، اَدٕ حظ، صحت چھا ٹھیٖک؟ ہے دۄیہِ خٲرا، بِہِو، بِہِو، تھٲیِو تشریٖف۔ وَن سا، کیٛاہ کٲم ٲس؟ بوز سا میٲنۍ کَتھ۔ وَن حظ۔ تَموکھ چھُکھ نہٕ ژٕ چٮ۪وان کینٛہہ؟ ہے نہ۔ بوز سا، کامہِ رٮ۪تھ کھنٛڈ چھِ۔ ٹیٖنَس زٕ شیڈ چھِ بَناوٕنۍ۔ اَدٕ کینٛہہ چھُنہٕ، کَر۔ بیٚیہِ اوس مےٚ اوترٕ چھان اوٚنمُت، اَسہِ بَنوو نا یہِ نوٚوُے مکان۔ ہے، مےٚ چھِ پَے، پَے۔ یَتھ دروازَس تھوٚوُن کَسر۔ اَکھ چھُ یہِ دروازٕ ٹھیٖک کَرُن۔ بیٚیہِ چھِ کَرٕنۍ کٲم، بیٚیہِ چھِ یِم ٹیٖنَس زٕ شیڈ بَناوٕنۍ۔ کینٛہہ چھُنہٕ۔ اَسہِ وَن تہٕ اَسہِ کیٛاہ چھُ دیُن؟ یہِ کٲم مۄکلاو تہٕ۔ ہے، کینٛہہ چھُنہٕ۔ بیٚیہِ وَن تہٕ مےٚ کَر پٮ۪ٹھ لاگَکھ کٲم؟ اَدٕ کینٛہہ چھُنہٕ، تیٚلہِ یِمہٕ بہٕ پَگہی پٮ۪ٹھ۔ اِنشاء اللہ الرحمن، مگر ضروٗری یی زِ۔ ہے، کینٛہہ چھُنہٕ۔ تہٕ نیر خۄدایَس حوالہٕ، چاے ما چٮ۪کھ؟ ہے، چاے چے۔ نیر، نیر تیٚلہِ رۄبَس حوالہٕ۔ نیر سا، نیر سا خۄدایَس حوالہٕ۔ چھانہٕ سُنٛد ٹٮ۪نشن اوس مۄکلیو۔ ہے، أے کیٛاہ دِوان اوسُس دَبا دَبا، کوٚرُم وۄنۍ یہِ بنٛد، یہِ سایڈ۔ آ۔ چاے دامٕے سوٗز، مےٚ حظ گٔے پَتہٕ صُبحٕے کیٛاہ۔ سوز، سوز، ییٚکیٛاہ وَنہٕ بہٕ۔ ہے، بۄچھِ ہسا لٔج، بۄچھِ لٔج نا۔ کھٮ۪نَے۔ ییٚکیٛاہ اَنناو بہٕ چاے۔ پَکھ سا ہے، پَکھ سا وۄستا۔ تُلے، جلہٕ پٔری۔ جلہٕ پٔری۔ مےٚ باسان پانہٕ زنان تہِ چھےٚ بٮ۪مارٕے۔ بہٕ کَرٕ أمۍ سٕے پرٛپوز۔ ہے نہ، بہٕ اوسُس یَپٲرۍ وٕچھان۔ پَکہٕ دِ یَتھ کُن۔ چاے چٮ۪مونَس، اَتھ ہسا گوٚو چاے وٲژاہ؟ کَتھ عملَس منٛز۔ چاے وٲژاہ؟ ہے، چاے پَکھ تیٚلہِ چٮ۪مو چایی۔ ہے، وَل سا بیٚنہِ، اَن سا چاے۔ اَسہِ ہسا ووت صُبحٕکۍ پٮ۪ٹھ فاقَے۔ ژےٚ اوس وۄستا چاے، کَتھ چھُکھ گوٚمُت سٔنِتھ؟ ہے، بہٕ نیرٕ۔ بہٕ حظ نیرٕ، مےٚ حظ گوٚو ژیر۔ ہے، بِہِو حظ۔ ہے، نیٖرِو حظ دیٖدی پانہٕ۔ اَسہِ ہے چھےٚ پانَس موج، بہٕ کیٛاہ روزٕ أمِس نِش؟ ہے، کر ژٕ ژھۄپہٕ، ژٕ کُس چھُکھ بَنیومُت ژٕ چیٚچہِ؟ مےٚ ووٚنُے ژےٚ۔ کر ژھۄپہٕ، چےٚ چاے۔ اَٹھ سایٹا، پَکھ أسۍ اَتھ ژَلو۔ حٲج صٲب، وَن سا۔ کیٛاہ سا وۄستا، مۄکلوتھٕ ژےٚ؟ دوٚپمَے وۄنۍ اَن پونٛسہٕ۔ ہے لوٚت سا، ژٕ کَتھ چھُکھ پونٛسہٕ ژھانٛڈان؟ گۄڈٕ دِمہٕ نا بہٕ نظر کٲم ہے، کِژھ۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، وٕچھ سا۔ ہے وۄستا، مےٚ تہِ دِ سا خرٕچ۔ کینٛہہ چھُنہٕ، گۄڈٕنٮ۪تھ دِ۔ ٹھیٖک۔ ژےٚ کوٗتاہ ووتُے وۄنۍ؟ مےٚ حظ وٲتی وۄنۍ 9650 رۄپیہِ۔ کینٛہہ چھُنہٕ پرواے، یِم وٲتۍ تالہِ پٮ۪ٹھ، یِم واتنَے ژےٚ اِنشاءاللہ گرے۔ کٔژِ یور بجہِ؟ ٲسۍ یِوان، نظر ٲسۍ کینٛہہ چھُنہٕ، دِوان۔ کینٛہہ چھُنہٕ۔ نیر خۄدایَس حوالہٕ، بہٕ اَنَے پگاہ شامَس توٗرۍ، ہے، کینٛہہ چھُنہٕ، اچھا، السلام علیکُم۔ چاے چیٚیوٕ تۄہہِ؟ ہے، چاے چیٚیہِ۔ نیر، نیر رۄبَس حوالہٕ۔ مےٚ باسان، مےٚ چھےٚ زنان بٮ۪مارٕے۔ پانہ، بہٕ تہِ گژھٕ ہا أمۍ سٕنٛدِس مٲلِس نِش۔ بہٕ وَنہٕ أمۍ سٕنٛدِس مٲلِس، بہٕ کَرٕ ہے چانہِ کورِ سۭتۍ نِکاح، بہٕ چھُسے أمِس بے اِنتہا محبت کَران۔ پانہ پَکھ توکُن۔ پانہ۔ اہن حظ، آ، ییٚتہِ چھُ۔ السلام علیکم۔ وعلیکم السلام۔ ہے، کیٛاہ سا، ہے، تُہۍ چھِو حظ شبیٖر صٲب ٹھیٖک؟ اَصٕل پٲٹھۍ۔ تھٲیِو تشریٖف۔ بیٚیہِ باقٕے کٲمہ کِژھ؟ ہے، کِہیٖنۍ نسا، کٲمٕے مۄکلے۔ وۄنۍ حظ ٲس عرض رژھا اکھ۔ کیٛاہ عرضا اوس؟ مےٚ ووٚن تۄہہِ ما گژھیو مُشکِلہ؟ نہ سا، مُشکِل کیٛازِ گژھِ؟ دوٚپمَے، یۄس ژےٚ یہِ لٔڑکی چھے نا۔ اچھا۔ بہٕ حظ کَرٕ ہا أمِس سۭتۍ نِکاح۔ ہے، ژٕ ما چھُکھ ڈوٚلمُت؟ ژےٚ چھی، ژےٚ پانَس بَچہِ چھی، ژےٚ خانٛدارِنۍ چھے، سۄے ژےٚ شوٗبی کوٗر۔ کیٛاہ کلام چھُکھ ژٕ کران؟ وۄتھ تھوٚد، نیر ییٚتہِ، نیر ییٚتہِ۔ منٛدچھان تہِ نہٕ وَننَس، بہٕ کَرے چانہِ کورِ سۭتۍ نِکاح، پاگل گوٚمُت۔ کوٗر شوٗبی۔ چھُ وَنان کیٛاہ بَنہِ یَتھ معاشرَس؟ ییٚتہِ چھُنہٕ بَنان کیٛاہ کورِ بَچہِ تہِ تھاوُن آز گَرَس منٛز۔ خوٗن گوٚو مےٚ گرم۔ ٹُکرٕ کَرٕ ہا بہٕ أمِس ییٚتی، مگر کیٛاہ کَرٕ؟ أمۍ سٕنٛدۍ مٲلۍ تہِ دیُت نہٕ مےٚ نیتھر کینٛہہ۔ نیرِ نٮ۪بر یپٲری تارس فِکرِ۔ وَنان، 160 ڈگری چھُ پانس ٹیمپریچر۔ یپٲرۍ گژھِ یہِ نیز، سُہ داغ تھاوس، سُہ داغ تھاوس، فِکرِ گوٚژھُس ترُن بہٕ کُس چھُس۔ اوہو، خۄدایَن ہے میون بوٗز۔ اے، آز یپٲری سوٗز خۄدا صٲبَن، ترٛاوَن نہٕ کینٛہہ۔ اوہو۔ اوہو، دَجہِ تہِ اوسُم مُشُک دِتھ، مےٚ اوس آو پانہ ژانُن یَتھ بونہِ منٛز۔ پانہ مےٚ تہِ ژھٕنہِ یَتھ نالَس منٛز۔ اَدٕ کٔمِس پَے، اوٗرۍ گژھِ پانہ پَہہ کیٛاہ۔ نظام مصطفیٰ، نظام مصطفیٰ، نظام مصطفیٰ۔ Justice, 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 justice.